ٲخٕر چھُ مےٚ ترقی کران۔ کافرٕ سُنٛد نیٚچوٗ چھُ وۄتھان صُبحٲے 6 بجہِ پرنہٕ خٲطرٕ تیار۔ چون نیٚچوٗ چھُ آسان 10 بجہِ پتہٕ لیفہٕ تَلٕے۔ ییٚمِس کرِ اللہ پاک مدد، ییٚمِس ژٕ ذلیل کٔرِتھ۔ یہ قانون ہے، یہ رحمان ہے۔ جو قانون دنیا کو اپنائے گا، اس کو عزت ملے گی دنیا میں۔ کافر قانون کو اوبے کر رہا ہے، اس لیے ترقی کی بلندی چھو رہا ہے۔ مسلمان ذلیل و خوار اس لیے because قانون اوبے نہیں کر رہا ہے، قانون کی دھجیاں اڑا رہا ہے۔ سُہ گوٚو دَپان، سُلہِ وۄتھ، دٮ۪ماغ چھُ آسان فرٛٮ۪ش۔ نہ، 10 بجہِ۔ یوٚتام نہٕ اَمہٕ کاک تی گُپنَن گاسہٕ ترٛٲیِتھ، چاے تہِ آسہِ، نُن چاے، ترٛیٚیِم چاے تہِ آسہِ گرم، تَتھ چھُنہٕ کران موج نیٚچوِس آلو۔ پَتہٕ وَنٮ۪س کانٛہہ دیٖندار، تُلو نیٚچوِس تُلان سُلے۔ یہِ اوس راتَس پَران۔ اَتھ کیٛاہ اوس راتَس پَران؟ یہِ ہا اوس تُہٕنٛدِس زٔمیٖنَس کاغذ بَناوان۔ یُس نیٚچوٗ صُبحن 10 بجہِ نِندرِ ووٚتھ، کیٛاہ ووٚتھ؟ تٔمِس کوٚر شیطان پِشاب وِشاب کَنَن تہِ، کوٚرنَس نا؟ صحیح حدیث سے ثابت ہے۔ ییٚمِس شیطانَن کَنَن کوٚر پِشاب، ٲسَس کوٚر پِشاب، سُہ کیٛاہ ترقی کَرِ دُنیاہَس منٛز؟ کیٛاہ ترقی؟ وۄنۍ کیٛاہ گژھِ؟ یہِ اوس راتَس پَران، حالانکہ راتَس اوس نہٕ اِجازت پَرنَس۔ صُبحن اگر أسۍ سحر نِش وۄتھیٛاو، تہجد وۄتھیٛاو، اللہ پاکَس منٛگیٛاوُن، تم دیکھنا کیا سے کہاں پہنچتا یہ۔ وۄنۍ ووٚتھ یہِ 10 بجہِ نِندرِ، ووٚتھ نا 10 بجہِ نِندرِ؟ أمِس ما روزِ وۄنۍ یادٕے؟ 10 بجہِ پٮ۪ٹھ ییٚمِس سورہ یاسین صُبحن پوٚر، تٔمِس کیٛاہ دٮ۪ماغ کرِ کٲم؟ بہرحال، ووٚتھ یہِ 10 بجہِ، وۄنۍ ما نیرِ پگاہ نیٖٹَس، JEE یَس ما نیرِ؟ تِم چھِ سوالے، کِتابے چھِنہٕ تِم۔ وۄنۍ یُتھُے نیٖٹ دیُت، اَتہِ آیہِ 0 پوینٹ یا ماینس پوینٹ یا 4 پوینٹ۔ پَتہٕ دوٚپ مول، مےٚ کَرے محنت تَتھ، مگر پیپر اوس سختی آمُت، اَتھ گٔے ژوٗر۔ پَتہٕ چھِ مٲلِس بَنان ایکسکیوٗز، اَتھ حظ گٔے ژوٗر، یِم حظ چھِ ژوٗر سٲری پٮ۪ٹھ اَتھ ڈِپارٹمنٹَس منٛز۔ ٹھیٖک چھا؟ ما درٛاو وۄنۍ یہِ رِنٛگَس، ما درٛاو کُنہِ ایگزامَس، ووٚتھ گَرٕ واجِنۍ۔ دوٚپنَس، اَتھ اَسہِ زٔمیٖن چھِ، یَتھ زٔمیٖنَس چھا نار دیُن؟ اگرے نیٚچوٗ سٕنٛز زِندگی وۄنۍ، سُہ چھُ کٲفی۔ تیٚلہِ کیٛاہ کَرہوس؟ دِ ٹرٛکَس ٹاس، MBBS بنگلہ دیشَس منٛز پاس۔ بَنے نا زٔمیٖنَس کاکد؟ ہتہٕ حظ، یَتھ چھُ ٹریپ چلان وٕنکیٚن، ٹریپ۔ یہاں پہ پلاننگ کا کوئی کنسپٹ ہی نہیں ہے۔ کافروں کو یہاں پہ پلاننگ برابر ہے۔ تِم چھِ وٕچھان بَچَس کُس گریڈ چھُ، کَمہِ لیولہٕ چھُ۔ ییٚتہِ چھُ مٲلِس آسان گۄڈٕ ییٚمِس نیرِ سۄ دٔہمہِ منٛزٕے یہِ دھوکہٕ اکھ۔ آے ییٚمِس کورِ نہٕ، ییٚمِس نیٚچوِس نہٕ دٔہمہِ منٛز شوٗبہِ ہا 300 مارکس، تٔمِس تھٲیِکھ 450۔ کیٛاہ تھٲیَس؟ لوٚگ مٲلِس دھوکہٕ۔ اَتے پٮ۪ٹھ گوٚو دھوکہٕ سٹارٹ۔ مٲلۍ دوٚپ، ژٕ میٛٲنۍ نیلوفر جان چھُ کلاس وۄتھان۔ ژٕ نہ چھَکھ بال گامَس کیُتھ، ژٕ وَس سیوٚدُے، ژٕ کر ڈیرٕ ڈَبہٕ پیک، ژٕ وَس سیوٚدُے سرینگر۔ تَتے رَٹ ژٕ نان میڈِکل، اَتھ تُلان میڈِکل پلس میتھ۔ کھیٚیہِ سا دۄن ؤرِین لواس، حلوٕ لواس کَتہِ؟ زیٖرو برٛجَس پٮ۪ٹھ۔ کھیٚیہِ تٔمۍ دۄن ؤرِین حلوٕ لواس، مٲلِس چھِ پَتہ یہِ چھُ پَران۔ خاکم سیاہ تہٕ بَدا۔ کیٛاہ پَرِ تَتہِ سا؟ أمِس نَے بِچارِ لیولٕے ٲس کانٛہہ، وۄنۍ ما چھُ گامُک مَشوَرٕ تہِ دِوان وقتَس پٮ۪ٹھ؟ گامُک MAC وول چھُ آسان لوٚگمُت بِچور پَننِس تاونَس فورتھ کلاسَس فارم بَرنَس۔ ییٚمۍ MAC آسان کوٚرمُت، سُہ آسان پانہٕ بَران کَتھ؟ فورتھ کلاسَس فارم کَتھ؟ ویٹرنری، ہارٹیکلچرس، اینیمل ہسبنڈری، اَتھ اوس تاوَنو۔ اینیمل ہسبنڈری گٔے انگلش پٲٹھۍ گُپن رَچھِنۍ۔ ہارٹیکلچر گوٚو انگلش پٲٹھۍ وانٛگن کُلٮ۪ن ژوٗر دیُن۔ پتہٕ چھُ یہِ MAC وول، ییٚلہِ وۄنۍ درٛاو نہٕ کینٛہہ، ڈگری ٲس نا ہاے، أمِس تھایو گورمنٹن عزت دِوان، ژےٚ چھے ہاے ڈگری، ژٕ مہٕ بَر اَتھ فارم۔ یہِ چھُ لاگان پانَس خۄدکٔشی سڑکہِ پٮ۪ٹھ کَرٕنۍ، بہٕ بَرٕ أتھۍ خٲطرٕ، بہٕ نہٕ کُنے خٲطرٕ۔ عقلہِ ہُنٛد ژونٛگ کوٚرُکھ سٲنِس جوانَس ژھٮ۪تہٕ، بالکل ڈیولپمنٹ کی صرف اندر سوچ ہی نہیں ہے۔ نہ یہ قوم کو اجاگنے کی سوچ رہا ہے کہ ہمیں قوم میں کچھ کام کرنا ہے۔ MAC وول چھُ ماننہٕ، أمۍ چھُ آسان فزکس پٔرمٕژ کٔژ؟ MAC یعنی کہ ساینٹسٹ لیولہِ فزکس چھِ آسان پٔرمٕژ۔ بہٕ اوسُس وَنان ہر کُنہِ جایہِ، اگرے آز اینسٹاین وۄتھِ نا تھوٚد، سُہ کَڑہون پننہِ جایہِ کیٛاہ؟ نٮ۪بر، تٔمِس دِمو زُو اینسٹاینس۔ پتہٕ وٕچھ سُہ سانہِ کٔشیٖرِ ہٕنٛدِس MAC وٲلِس، سُہ اینسٹاین کرِ پانس بیٚیہِ خرچ، دَپہِ، مےٚ وٕچھ نہٕ وۄنۍ دُنیا خٲطرٕ کینٛہہ۔ تٔمۍ دوٚپ، مےٚ اوس MAC اَمہِ خٲطرٕ کوٚرمُت، مےٚ ٲس ایکویشن آف ماس اَمے خٲطرٕ دیُتمُت، ماس اینرجی E is equal to mc square اَمے خٲطرٕ، ژٕ پَرکھ MAC، یہِ ایکویشن پَرکھ ژٕ، پَتہٕ کَرکھ فورتھ کلاس خٲطرٕ نوکری۔ اگرے نیوٹن وٕچھ نا سٲنِس فزِشنس، سُہ نیوٹن کرِ خۄدکٔشی۔ یُس نیوٹن نہٕ گرس منٛز ترٛٮ۪ن وقتن بتہٕ تہِ اوس کھٮ۪وان، ساری زندگی سائنس کے اوپر کھپا دی۔ ہم تجھے بولتے ہیں سائنس پہ کھپا، کم از کم امت کا سوچ، امت کیوں تباہ ہو رہی ہے؟ اس قوم کو نقصان ان پڑھوں سے نہیں آیا ہے، اس قوم کو نقصان پڑھے لکھوں سے آیا ہے۔ اس نے اپنی ویلیو نہیں سمجھی۔